ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ بہٕ عبدالغنی لون چھُس BMS کرٛالپورِ پٮ۪ٹھ نہٕ أزیُک لیسن ہٮ۪تھ حٲضِر۔ کلاس چھُ ایٹتھ، ٹاپک چھُ، کلاس چھُ ایٹتھ، سبجیکٹ چھُ کٲشُر تہٕ ٹاپک چھُ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ بچو، تُہۍ تھٲیِو نظر کِتابہِ کُن یا یِتھ کٔنۍ وٕچھتو، خاص خیال تھٲیِو بہٕ پَرٕ۔ کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارژ، یِمو منٛز کینٛہہ پننہِ اصلی شکلہِ منٛز موجوٗد چھِ، کینٛہہ چھِ ہیَتھ ڈٔلِتھ تہِ اِستاد، کینٛہہ چھِ سوسریمژٕ، ؤسۍ پیمژٕ تہٕ زٔمیٖنَس منٛز دُبرنہٕ آمژٕ۔ کینٛہہ عمارژ چھِ وۄجار حالتس منٛز تہٕ کینٛژن چھِ مرمت کرنہٕ آمٕژ۔ یِمہٕ عمارژ وٕچھِتھ چھُ اندازٕ سپدان زِ کٲشِرۍ کۭتیاہ تھدِ پایہِ کٲریٖگر چھِ ٲسمٕتۍ، یِمن عمارژن ہٕنٛدِ تعمیٖر باپتھ اوس مسالہٕ تہٕ سامان کٔشیٖرِ منٛزے یِوان تیار کرنہٕ۔ کٲشِر کٲریٖگر ٲسۍ وۄپر مُلکن منٛز تہِ مشہوٗر۔ یہِ تہِ چھُ پزر زِ فنِ تعمیٖرس زیادٕ کھۄتہٕ زیادٕ وۄسجار دِنہٕ تہٕ حُسن تہٕ پٲیدٲری ہُراونہٕ خٲطرٕ ٲسۍ نیٚبرِمو مُلکو پٮ۪ٹھ تہِ وۄستہٕ کار اننہٕ یِوان، یِمن ہُنٛد اثر کٲشِرۍ وۄستہٕ کار تہِ قبوٗل کران ٲسۍ۔ آوسیمژن تہٕ دُبرنہٕ آمژن واریاہن عٲلی شان عمارژن ہٕنٛدۍ پھُٹہٕ پھرٛاٹھ نِشانہٕ چھِ وُنہِ تہِ موٗجوٗد، یِمن پرٛانہِ زمانہٕ کٮ۪ن نِشانن چھِ آثارِ قدیمہ ونان۔ یِمن تہٕ اِستاد قدیٖم عمارژن رٲچھ راوٹھ تہٕ مرمت کرنہٕ خٲطرٕ چھُ اکھ باضٲبطہٕ سرکٲرۍ محکمہٕ تہِ۔ یہِ محکمہٕ چھُنہٕ صرف پرٛانٮ۪ن عمارژن ہٕنٛدِ خٲطرے یوت کٲم کران، بلکہِ قدیٖم آثارن، یِمن منٛز کلاے، محل، کٔدل، باغ، حمام، خانقاہ، بالادرِ بیترِ تہِ شٲمِل چھِ، نظر گُزر تھاوان تہٕ کھُدٲے کٔرِتھ دُبرن آمٕتۍ تواریٖخی آثار تہِ بَدِ کڑان۔ ٹاٹھیو بچو، یَتھ منٛز چھِ کینٛہہ نٔے لفظ کینٛہہ، تِہُنٛد وَنہٕ بہٕ تھوڑا بہت معنی تہِ تۄہہِ۔ سوسریمژٕ، سوسریمژٕ گٔے خراب تہٕ وۄجار گٔمژٕ۔ وُسجار دیُن گوٚو وُسعت دِنۍ، ہُراوُن۔ وۄستہٕ کار گوٚو کٲریٖگر، اُستاد، یَتھ أسۍ عام پٲٹھۍ وۄستہٕ وَنان چھِ۔ آوسیمژٕ گٔے دۄدریمژٕ، آوسیمژٕ عمارژٕ، تِم عمارژٕ یِم دۄدریمژٕ آسَن، ؤسِتھ پیمژٕ آسَن۔ پھُٹہٕ پھرٛاٹھ گٔے پَتھ کُن روٗدمٕتۍ نِشان، یعنی کانٛہہ عمارت ییٚلہِ پھُٹان چھِ، تَتھ منٛز یِم کینٛژھا پَتھ کُن تِم چیٖز روزان چھِ، تِمَن چھِ أسۍ وَنان پھُٹہٕ پھرٛاٹھ۔ بَدِ کَڑُن گوٚو نٔنۍ کَڑُن، نٔیِر کَڑُن۔ ٹاٹھیو بچو، وۄنۍ چھِ اَتھ پیراہَس منٛز زٕ ترٛےٚ سوال، یِہُنٛد جواب بہٕ تۄہہِ وَنہٕ، تُہۍ تھٲیِو یاد تہِ، لیکھِتھ تہِ تھٲیِو گَرِ۔ گۄڈٕنیُک سوال چھُ، آثارِ قدیمہ کَتھ چھِ وَنان؟ پرٛانہِ زمانہٕ کٮ۪ن پھُٹہٕ پھرٛاٹھ نِشانن چھِ آثارِ قدیمہ وَنان۔ یعنی تِم چیٖز یِم پرٛانٮ۪ن عمارژن ہُنٛد پتھ کُن موٗجوٗد آسان روٗدۍمٕتۍ، تِمن چھِ أسۍ وَنان آثارِ قدیمہ۔ بیٛاکھ سوال چھُ، قدیٖم اِستاد عمارژن رٲچھ راوٹھ تہٕ مرمت کرنہٕ خٲطرٕ تہٕ قدیٖم آثار بدِ کڑنہٕ خٲطرٕ کُس محکمہٕ چھُ؟ اتھ گوٚو جواب، اتھ محکمس چھِ ونان محکمہٕ آثارِ قدیمہ۔ یعنی تواریٖخی آثارن یُس بدِ کڑان چھُ، تِمن رٲچھ راوٹھ کران چھُ، تتھ محکمس چھِ أسۍ ونان محکمہٕ آثارِ قدیمہ۔ ژھوٚٹۍ پٲٹھۍ ونو أسۍ، اتھ محکمس چھِ محکمہٕ آثارِ قدیمہ ونان۔ بیٛاکھ سوال چھُ، قدیٖم عمارژن وٕچھِتھ کیٛاہ چھُ اسہِ اندازٕ گژھان یا اندازٕ سپدان؟ جواب گوس، یِم عمارژ وٕچھِتھ چھُ اَسہِ اندازٕ سپدان زِ کٲشِرۍ کۭتیٛاہ تھدِ پایہِ کٲریٖگر چھِ ٲسۍمٕتۍ، کٲریٖگر تہٕ وۄستاد چھِ ٲسۍمٕتۍ۔ ٹاٹھیو بچو، پگاہ انشاءاللہ اگر زِندٕ روٗدۍ، کرو بیٚیہِ مُلاقات۔ خۄدایَس کٔرمو حوالہٕ۔